السلام علیکم، امید چھِ تُہۍ سٲری ٲسِو ٹھیٖک، وارٕ وَتہِ ٲسِو۔ آز بناوو یتھ ویڈیوس منٛز أسۍ حیدرآبادی چکن دم بریانی پننہِ گرِ۔ یہِ بریانی چھِ واریاہ مزٕدار آسان تہٕ آز ہاوو تۄہہِ یہِ کِتھ کٔنۍ بناوو أسۍ گرِ۔ ویڈیو وٕچھزیو لاسٹس تام تہٕ پیج کٔرزیو فالو، بیٚیہِ کٔرزیو میٲنۍ چینل سبسکرایب۔ پٔکِو کرو تیٚلہِ شروع۔ ساروی کھۄتہٕ گۄڈٕ چھِ اَسہِ یہِ باوُل نِنۍ، اَتھ منٛز ٲسۍ بٔڑۍ بٔڑۍ چِکن پیٖس تھٲومٕتۍ، یِم چھِ مےٚ چھٔلِتھ تھٲومٕتۍ اَتھ منٛز، تہٕ باقٕے یِم تۄہہِ چیٖز ضوٚرَتھ چھِ، تِم چھِ مےٚ کھوورِس سایڈٕ سِکریٖنَس پٮ۪ٹھ لیکھمٕتۍ، تُہۍ ہیٚکِو وٕچھِتھ۔ پٔکِو کَرو أسۍ شروٗع تیٚلہِ مصالہٕ ترٛاوٕنۍ اَتھ۔ ساروی کھۄتہٕ گۄڈٕ چھِ اَسہِ مرژٕوانٛگَن 2 چمچہٕ اَتھ ترٛاوٕنۍ، تہٕ تَمہِ پَتہٕ کَرو أسۍ کٲم، تَمہِ پَتہٕ لیٚدٕر 1 چمچہٕ، سُہ تہِ ترٛاوو أسۍ أتھۍ منٛزٕے۔ اَمہِ پَتہٕ چھِ اَسہِ نیوٗل مرژٕوانٛگُن اَنُن تہٕ یَتھ أسۍ لۄکٕٹۍ لۄکٕٹۍ حِصہٕ چھِ کَرٕنۍ، تہٕ سُہ تہِ چھُ أسۍ ترٛاوُن أتھۍ منٛز۔ اَمہِ پَتہٕ چھِ اَسہِ نوٗن ترٛاوُن پنٛنہِ ٹیسٹ اٮ۪کاڈِنٛگ، زیادٕ نوٗن چھُنہٕ گۄڈَے ترٛاوُن اَتھ کینٛہہ، مطلب 1 چمچہٕ ہیٚکِو تُہۍ ترٛٲوِتھ۔ تَمہِ پَتہٕ کَرو أسۍ کٲم، لیوٚمب اَنو، تَتھ کَڑو رَس تہٕ سُہ تہِ ترٛاوو أتھۍ منٛز۔ بیٚیہِ اَنو یہِ رُہن پیسٹ، یہِ تہِ چھُ اَسہِ ترٛاوُن أتھۍ منٛزٕے۔ یَپٲرۍ اَنو دانہِ وَل تہٕ پُدنہٕ، یہِ چھُ اَسہِ رَلٲیِتھ تھوٚمُت تہٕ یہِ تہِ ترٛاوو أتھۍ منٛزٕے۔ تہٕ اَمہِ پَتہٕ اَنو گرم مصالہ، اَمہِ بدلہٕ ہیٚکِو تُہۍ کٔرِتھ میٖٹ مصالہ تہِ یوٗز۔ تہٕ باقٕے چھِ مےٚ یِم مصالہٕ تھٲومٕتۍ، یَتھ منٛز زَن زیوٗر چھِ، رۄنٛگ چھِ، دالچیٖن چھِ تہٕ بیٚیہِ چھِ ٲلہٕ لۄکٕٹۍ لۄکٕٹۍ، یِم تہِ ترٛٲے اَسہِ أتھۍ منٛز۔ تہٕ بیٚیہِ ترٛاوو أسۍ یَپٲرۍ تِلہٕ کَپ اَکھ۔ تہٕ اَمہِ پَتہٕ چھِ یہِ رَلاوُن۔ یِم سٲری چیٖز چھِ اَسہِ مِکٕس کَرٕنۍ اَتھ سۭتۍ اَصٕل پٲٹھۍ، یِتھ کٔنۍ اَتھ سۭتۍ۔ اَتھ گژھِ تُہُنٛد صاف آسُن۔ تہٕ تَمہِ پَتہٕ گٔے، ییٚلہِ یہِ رَلاونہٕ یِن، اَمہِ پَتہٕ چھِ اَسہِ بیٚیہِ گَنٛڈٕ ترٛاوٕنۍ، یِم زَن اَسہِ تٔلِتھ چھِ تھٲومٕتۍ، تُہۍ ہیٚکِو وٕچھِتھ، یِم چھِ ترٛاوٕنۍ أتھۍ منٛز، چھِ بوٚڑ ترٛےٚ گَنٛڈٕ لگ بگ۔ بیٚیہِ چھِ ترٛاوُن زامہٕ دۄد کَپ اَکھ اَتھ، بیٚیہِ چھِ ترٛاوُن دۄد اوٚڑ کَپ، تہٕ بیٚیہِ ہیٚکِو اَتھ منٛز تُہۍ زعفران تہِ ترٛٲوِتھ یا کۄنٛگ تہِ ترٛٲوِتھ۔ اگر نہٕ کۄنٛگ چھُ، تُہۍ ہیٚکِو اَمہِ روٚستُے تہِ بَنٲوِتھ۔ بیٚیہِ چھِ یِم بٕڈٕ ٲلَن ہُنٛد لۄکُٹ پیسٹ، یہِ پاوڈر بَنومُت، یہِ تہِ چھُ أتھۍ منٛز ترٛاوُن۔ اَمہِ پَتہٕ چھِ یِم سٲری چیٖز رَلاوٕنۍ اَصٕل پٲٹھۍ تہٕ کَرٕنۍ چھِ یِم مِکٕس پانہٕ ؤنۍ۔ مِکٕس کَرنہٕ پَتہٕ چھِ میرِنیشن خٲطرٕ تھاوُن، تُہۍ ہیٚکِو 2 گھنٹَن تہِ تھٲیِتھ، 4 گھنٹَن تہِ تھٲیِتھ یا پوٗرٕ راتَس تہِ تھٲیِتھ۔ یَپٲرۍ کَرو أسۍ ییٖتِس کالَس پَنُن باسمتی تیار۔ باسمتی چھِ آبَس منٛز تھاوُن 1 گھنٹَس وَزناونہٕ خٲطرٕ۔ ییٖتِس کالَس وٕشناوو أسۍ یَپٲرۍ بیٚیِس بانَس منٛز آب۔ یہِ چھِ گرٛٮ۪کناوُن یہِ آب أتھۍ منٛزٕے۔ تہٕ اَمہِ پَتہٕ چھِ اَتھ کینٛہہ مصالہٕ ترٛاوٕنۍ، یِم زَن مےٚ کھوورِ سایڈٕ لیکھِتھ چھِ تھٲومٕتۍ سِکریٖنَس منٛز، یَتھ منٛز زَن نوٗن 5-6 چمچہٕ چھِ، بیٚیہِ چھِ دانہِ وَل تہٕ پُدنہٕ رَلٲوِتھ، یہِ تہِ چھُ ترٛاوُن أتھۍ منٛز۔ اَمہِ پَتہٕ ترٛاوہوس نوٚم مصالہٕ، یِم منٛز گرم مصالہٕ چھِ، زیوٗر چھِ، رۄنٛگ چھِ، دالچیٖن چھِ تہٕ بیٚیہِ چھِ نوٚم ٲلہٕ، یِم تہِ ترٛاوو أتھۍ منٛز۔ گرم مصالہ بدلہٕ ہیٚکِو تُہۍ میٖٹ مصالہ تہِ یوٗز کٔرِتھ۔ تہٕ اَمہِ پَتہٕ کَرو أسۍ کٲم، بیٚیہِ ترٛاوہوس لیوٚمب اوٚڑ تہٕ بیٚیہِ ترٛاوہوس تیٖل لگ بگ اوٚڑ کَپ۔ یُس زَن یہِ ڈالڈا، یہِ چھُ ڈالڈا تیٖل۔ پَتہٕ چھِ یہِ رَلاوُن اَسہِ یِتھ کٔنۍ اَصٕل پٲٹھۍ، ییٖتِس کالَس اَتھ گرٛٮ۪کھ یی۔ تُہۍ وٕچھِو یَپٲرۍ اَتھ آیہِ گرٛٮ۪کھ اَصٕل پٲٹھۍ، وٕنکیٚس چھِ یہِ گرٛٮ۪کان۔ تہٕ اَمہِ پَتہٕ چھِ أسۍ کٲم کَران، یُس زَن اَسہِ وازوُن اوس تھوٚمُت باسمتی رایِس، سُہ چھُ اَسہِ أتھۍ گرمَس آبَس منٛز ترٛاوُن، یُس زَن وٕنکیٚس بویِل چھِ گژھان۔ تہٕ اَمہِ پَتہٕ چھِ اَتھ کھَلَن دِنۍ تھوڑا تھوڑا یِتھ کٔنۍ اَمہِ آیہِ۔ تہٕ اَتھ گژھن یِم سٲری مصالہٕ ایڈ گژھٕنۍ، مِکٕس گژھٕنۍ۔ تَمہِ پَتہٕ چھِ 3 مِنٹَن اَسہِ بویِل کَرُن۔ 3 مِنٹہِ پَتہٕ ییٚلہِ یہِ بویِل گژھِ تہٕ تُلٕنۍ چھِ اَسہِ گۄڈٕنِچ لیَر تھوٚد تہٕ ترٛاوٕنۍ چھِ اَتھ میرِنیٹِڈ چِکنَس پٮ۪ٹھ۔ تَمہِ برونٛہہ چھِ کٲم کَرٕنۍ، اَسہِ چھُ اَمہِ منٛز تھوڑا سا 1 چونٛچہٕ آب تُلُن، یہِ چھُ اَسہِ پنٛنِس میرِنیٹِڈ چِکنَس ایڈ کَرُن ییٚمہِ آیہِ۔ یہِ چھُ ضروٗری آسان ایڈ کَرُن، تَمہِ سۭتۍ چھِ مصالہٕ گژھان ایڈ۔ اَمہِ پَتہٕ تُلو أسۍ لیَر اَکھ پنٛنہِ، یُس اَسہِ باسمتی اوس، تَمِچ لیَر تُلو، سۄ ترٛاوو أتھۍ میرِنیٹِڈ چِکنَس پٮ۪ٹھ پٮ۪ٹھٕ یِتھ کٔنۍ ییٚمہِ آیہِ۔ تُہۍ وٕچھِو، یِتھَے کٔنۍ چھِ اَتھ کَنٹِنیوٗ کَرُن ییٖتِس کالَس یہِ ہیوٚر تام یی، کیٛازِکہِ یہِ چھُ 1 کِلوٗ بِریانی تہٕ 1 کِلوٗ حِساب چھِ تُلُن۔ یَپٲرۍ تُلو أسۍ بیٚیہِ ہَن تہٕ گیس کَرو بنٛد، تُلو بیٚیہِ ہَن تہٕ کھالو ہیوٚر تام یہِ، سون یُس یہِ بانہٕ چھُ، یہِ کَرو أتھۍ تام کَمپٕلیٖٹ۔ تُہۍ وٕچھِو ییٚمہِ آیہِ۔ تہٕ اَمہِ پَتہٕ چھِ اَسہِ کٲم کَرٕنۍ، اَمہِ پَتہٕ چھِ اَسہِ دۄد اَنُن، تَتھ چھُ ترٛاوُن colour, orange colour, food colour چھُ اَتھ ترٛاوُن تہٕ کَرُن چھُ أتھۍ سۭتۍ ایڈ ییٚمہِ آیہِ۔ تہٕ بیٚیہِ چھِس گٮ۪و 2-3 چمچہٕ ترٛاوٕنۍ تہٕ تِم تہِ چھِ أتھۍ پٮ۪ٹھ تھاوٕنۍ تہٕ بیٚیہِ چھُس ترٛاوُن پٮ۪ٹھٕ یہِ دانہِ وَل تھوڑا تھوڑا سا۔ اَمہِ پَتہٕ لاگو سِلوَر فایِل پٮ۪ٹھٕ، یہِ چھُ دَم دِنۍ اَتھ، کیٛازِکہِ اَتھ چھِ دَم بِریانی وَنٲنی تہٕ اَتھ چھُ دَم دیُن اَمی سِلوَر فایِلہِ سۭتۍ، کَران چھِ بنٛد۔ یَپٲرۍ تھاوو أسۍ تٲو گیسَس پٮ۪ٹھ، یُس گرماونہٕ خٲطرٕ تھاوو۔ تہٕ اَمہِ پَتہٕ تھاوو یہِ ٹھانٛڈ سِلوَر فایِلہِ پٮ۪ٹھ، تھاوو ٹھانٛڈ تہٕ تھاوو أتھۍ تایہِ پٮ۪ٹھ۔ 2 مِنٹَن تھاووس گۄڈٕ واریاہ زیادٕ ہیٖٹ، تَمہِ پَتہٕ تھاوو 2 مِنٹہِ پَتہٕ کَم ہیٖٹ، 15، لگ بگ چھِ 40 مِنٹَن یِتھَے کٔنۍ اَسہِ تھاوٕنۍ۔ تہٕ 40 مِنٹہِ پَتہٕ تُلو أسۍ یَتھ ٹھانٛڈ تھوٚد۔ تُہۍ وٕچھِو یہِ کِژھ اَصٕل چھِ بَنیمٕژ، اَتھ کیُتھ لُک چھُ آمُت اَصٕل۔ تہٕ یہِ وٕچھِو یہِ کوٗتاہ سیٚنیومُت چھُ اَصٕل۔ یہِ سون یُس چِکَن چھُ، یہِ تہِ چھُ تیار گوٚمُت، ریڈی گوٚمُت۔ یہِ چھُ واریاہ اَصٕل گوٚمُت وٕنکیٚس، وٕچھِو تُہۍ۔ تہٕ اَمہِ پَتہٕ مےٚ چھِ اُمید تۄہہِ آسِوٕ یہِ ویٖڈیو پَسنٛد آمُت۔ اگر پَسنٛد آو تیٚلہِ کٔرِو لایِک، کومٮ۪نٛٹ تہٕ شِیر، بیٚیہِ کٔرِو میٲنۍ چَنَل سبسکرایب، پیج کٔرِو فالو۔